أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ اللهم صل على محمد وعلى آل محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ نور حق شمع الہی کو بجھا سکتا ہے کون؟ جس کا حامی ہو خدا، اسے مٹا سکتا ہے کون؟ سب سے پہلے میں شکریہ ادا کرنا چاہوں گا آصف صاحب کا، جنہوں نے مجھے دعوت دی یہاں پہ، اور مجھے بڑا فخر محسوس ہو رہا ہے کہ آپ کے بیچ مجھے موقع ملا بولنے کا۔ یہ میری دلی خواہش تھی کہ آپ لوگوں کے ساتھ میں جڑ جاؤں۔ اللہ تعالیٰ کی بڑی عنایت ہے، جتنے بھی میں نے اپنے تقاریر ابھی تک سنے ہیں، آپ ماشاءاللہ سبھی لوگ تعلیم یافتہ ہیں، جاننے والے لوگ ہیں، بات کرنے والے لوگ ہیں، آپ ہنر رکھتے ہیں، اور جس طریقے سے آپ نے اپنے خیالاتوں کی ترجمانی کی ہے، میں بڑا خوش ہوا۔ دیکھیے، کچھ چیزیں میں آپ کو بتانا چاہوں گا، ایک روڈ میپ آپ کو میں اپنی طرف سے دینا چاہوں گا۔ یہاں پہ شکایت سبھی کرتے ہیں یا کمپلینٹس سبھی کرتے ہیں ہمارے سوسائٹی میں کہ ہر ایک چیز سے شکایت ہوتی ہے ہماری، لیکن ہمیں اصل میں دیکھنا ہے کہ ہم ان شکایتوں کو کیسے دور کریں، ہم ان کا حل کیسے ڈھونڈیں۔ شکایت ہر کوئی بتا سکتا ہے، پرابلمس ہر کوئی بتا سکتا ہے، کوئی مشکل نہیں ہے۔ کسی کو بولو کیا مسئلہ ہے، وہ ہر 10 پرابلمس آپ کو بتا دے گا۔ لیکن اصل چیز ہے کہ اس کا جو ازالہ ہے وہ کیسے کر سکتے ہیں، ان جو مسئلے ہیں ان کا ازالہ کیسے کر سکتے ہیں۔ سب سے پہلے آپ لوگوں سے میری گزارش ہے، سبھی جتنے بھی حضرات آپ یہاں پہ ہیں، ہم آپ کے ساتھ کھڑے ہیں انشاءاللہ۔ آپ سے میں اس وقت حکومت کا ایک حصہ ہوں۔ میں بحیثیت سماجی سیاسی کارکن پچھلے 14 سال سے کام کر رہا ہوں۔ میں نے دو الیکشنز لڑے ہیں، DDC election لڑا ہے، پارلیمنٹ الیکشن لڑا ہے، اور حال ہی اسمبلی الیکشنز میں میں نے ایک میجر پارٹ اور رول کیا ہے بیرول کانسٹیٹوئنسی سے۔ بہرحال، یہ جو سماجی کام ہیں، ان میں میں نے کافی کنٹریبیوٹ کیا ہے، الحمدللہ، اللہ تعالیٰ بس قبول فرمائے۔ اب رہی بات کہ آج سوشل میڈیا کا دور ہے، آپ سبھی حضرات کے پاس فون ہے، تۄہہِ چھُو نا سٲلِمن فون؟ اردو، کٲشُر چھا یِوان سمجھ سٲلِمن کِنہٕ حظ؟ کٲشُر چھا یِوان سمجھ؟ دونوں، جو آپ کی۔ ہاں۔ تو آج جس پروگرام میں ہم مدعو ہیں، یہ اسپیشلی ایبلڈ جو لوگ ہیں، انہوں نے ہمیں یہاں مدعو کیا ہے۔ میں آپ کو یہ بتانا چاہوں گا، آج سوشل میڈیا کا دور ہے، آپ کے پاس بہترین ہتھیار ہے آپ کا قلم، اس سے بڑا کوئی ہتھیار نہیں ہے۔ اگر آپ دیکھیں گے نا دنیا میں، اس سے بڑا کوئی ہتھیار نہیں ہے۔ آپ اس کا استعمال بخوبی کریں، ایک دوسرے کو سپورٹ کریں۔ اَسہِ چھِ کٲشرٮ۪ن اکھ پرابلم، انفارچونیٹلی میکسِمم لُکن منٛز چھِ اَسہِ یہِ، ییٚلہِ أسۍ کانٛہہ چھُنہ برونٛٹھ کُن پکان، أسۍ چھِ أمِس زنٛگن لَمنٕچ کوٗشِش کران، یہِ چھِ أمِس بۄن والنٕچ کوٗشِش کران۔ یہِ چھِ اَسہِ بٔڑ بار بدقسمتی۔ تُہۍ بنٲیِو پنُن زیُٹھ، پنُن نُمٲیندٕ، أمِس کٔرِو سپورٹ، پننہِ آرگنایزیشن کٔرِو سپورٹ دِلہٕ جان۔ شکایات، شِکوٕ یا مسلہٕ، یِم چھِ پرٛٮ۪تھ کُنہِ جایہِ، یِم کَتہِ چھِنہٕ؟ گوٚو اَکھ یہِ مسلہٕ۔ دوٚیِم اَکھ چیٖز، حکوٗمتَس منٛز کَرٕ بہٕ تۄہہِ اِنشاء اللہ، گۄڈٕ کَرٕ بہٕ تۄہہِ سۭتۍ یِہوٚے کَتھ، عمر عبداللہ صٲبَس سَمکھٕ بہٕ پٔرسنلی اِنشاء اللہ الرحمن۔ تُہۍ بَنٲیِو پنٕنۍ ریپرزنٹیشن، بہتریٖن ریپرزنٹیشن، کیٛازِ تۄہہِ چھُو یَتھ منٛز ڈاکٹرز تہِ واریاہ، ایڈوکیٹس تہِ آسن تۄہہِ۔ تِم تہِ چھِ۔ اَکھ یُس تۄہہِ یہِ 20 پوینٹس پروگرام بنوومُت چھُو، یہِ بنٲیِو تُہۍ بڑٕ اَصٕل پٲٹھۍ، مگر پننِس لیٹر ہیڈس پٮ۪ٹھ۔ یہِ چھُنہٕ تۄہہِ، بہٕ وَنہٕ تۄہہِ پَتہٕ کَس کَس چھُ ایڈریس کَرُن، مگر سپیشلی کٔرِو تُہۍ عمر عبداللہ صٲبَس۔ گۄڈٕ چھُس بہٕ آز تُہٕنٛدِ طرفہٕ تہِ مُبارک کران عمر عبداللہ صٲبَس وزیر اعلیٰ بننَس پٮ۪ٹھ، on behalf of specially abled person۔ اَکھ سرکار آیہِ، شِکوٕ چھَنہٕ وٕنہِ کَرنٕچ ضوٚرَتھ کینٛہہ، اِنشاء اللہ سرکارَس چھُ وٕنہِ گوٚو اَکُے دۄہ سرکارَس بَنیٛامتِس۔ اِنشاء اللہ وقت تھوڑا سا لَگہِ اَتھ ٹایم سیٹ اپ بننَس، کیٛازِ 2 ؤرۍ چھُ آز یہِ گورنر راج پَتہٕ چھِ 2 ؤرۍ آز حکوٗمت یِنہٕ واجِنۍ۔ اور اِنشاء اللہ تُہۍ روٗزِو اطمینان تھٲیِو تُہۍ پننہِ جایہِ، حکوٗمت بَنے، یِم تُہٕنٛز ڈِمانڈٕس آسَن اِنشاء اللہ تِم گژھن سٲلِم فُلفِل۔ مگر اَتھ سۭتۍ سۭتۍ چھُو تۄہہِ تھوڑا محنت تہٕ کوٗشِش کَرٕنۍ۔ اگر ماجہِ تہِ بَتہٕ منٛگو نہٕ، سُہ تہِ دِیہِ نہٕ کِہیٖنۍ۔ اس لیے یُس تۄہہِ بہٕ گُزٲرِشات کَرٕ کہِ یُس تۄہہِ 20 پوینٹس پروگرام بنوومُت چھُ، بڑٕ بہتریٖن چیٖز چھِ یِم بہٕ سانہِ ذہنَس منٛز سونٛچان چھُس۔ پٔتمہِ لَٹہِ ٲسۍ ییٚتہِ وَنان بڈگٲمِس منٛز، یَتھ أسۍ پاتھ وَنان۔ I swear by Allah, اللہ کو حاضر ناظر رکھ کے بول رہا ہوں۔ میں نے اس دن بھی لکھا، اگر تۄہہِ میون پوسٹ، بہٕ کَرٕ سُہ شیئر۔ سپیشلی ایبلڈ پٔرسن خٲطرٕ کَتہِ چھِ تۄہہِ جاے پَکنَس خٲطرٕ تھٲومٕژ؟ بہٕ چھُس پننہِ سوسایٹی، خاص کر یِم زَن اَسہِ سمٲجی کارکُن چھِ جموں کشمیٖرَس منٛز، یِم زَن اَسہِ ییٚتہِ عٲلِم چھِ سٲنۍ، یِم زَن سٲنۍ دانِشوَر چھِ، یِم زَن سٲنۍ قلم کار چھِ، یِم زَن سٲنۍ تھنک ٹینکس چھِ، بہٕ چھُس تِمن گُزٲرِش کران، ییٚمہِ سوشل میڈیا اور میڈیا کہِ تھرو، کہِ برائے کرم تُلِو قدم اکھ أنِو برونٛٹھ کُن۔ تِکیازِ یہِ چھُ تۄہہِ، یہِ چھُنہٕ صرف، یہِ چھُ اکھ سُہ سیکشن اکھ، سُہ ویٖکر سیکشن اکھ اَسہِ۔ اگر یہِ چھِ حقیٖقت، اگر ایس ٹی یَس یِمو ریزرویشن دِژ، اگر یِمو ایس سی یَس ریزرویشن دِژ، مےٚ چھُنہٕ سمجھ یِوان کہِ یِم زَن اَسہِ سپیشلی ایبلڈ پٔرسن چھِ، یِمن کیٛازِ چھَنہٕ ریزرویشن؟ یِمن کیٛازِ چھَنہٕ زٲوۍ زٲوۍ ریزرویشن؟ یِمن اوس نہٕ أتھی یِوان۔ یہِ چھِ حقیٖقت، یہِ چھِ مانٕنۍ لایق کَتھ اور یہِ چھِ سمجھٕنۍ لایق کَتھ۔ أزکِس دورس منٛز ییٚلہِ زَن 21 صدی چھِ، وُنہِ تہِ چھِ اَسہِ یِمن خٲطرٕ لڑٲے پٮ۪وان لڑٕنۍ۔ یہِ چھِ افسوسُک مقام۔ ہمارے سوسائٹی کو جاگنے کی ضرورت ہے، ہم لوگوں کو جاگنے کی ضرورت ہے۔ اَسہِ پَزِ اَکھ سونٛچ بَناوٕنۍ۔ بہٕ چھُس پننہِ، یُس زَن اَسہِ ضلع بڈگوم یا جموں کشمیٖرٕکۍ یِم لُکھ اَسہِ چھِ، بہٕ چھُس تۄہہِ مودبانہٕ گُزٲرِش کران، خدارا برونٛٹھ کُن یِیِو یِمن سپیشلی ایبلڈ پٔرسنن خٲطرٕ۔ اور میں آ گیا ہوں، انشاءاللہ میں آپ کو وعدہ دلاتا ہوں۔ بیٚیہِ کٔرِو تُہۍ، بیٚیہِ کَرٕ بہٕ اَکھ گُزٲرِش تۄہہِ تہِ۔ تُہۍ مہٕ کانٛہہ یی یا مہ یی، مگر دعوت دِیِو۔ یِم زَن پرٛامِننٹ پٔرسنیلٹیٖز چھِ اَسہِ ضلع بڈگٲمِس منٛز چھا، بانڈی پورَس منٛز چھا، سرینگرَس منٛز چھا، بارہمولہَس منٛز، ییٚتہِ تُہۍ پروگرام کٔرِو، اَتہِ یِم پرٛامِننٹ پٔرسنیلٹیٖز چھِ، اِنوِٹیشن سوٗزِو۔ پَتہٕ یی کانٛہہ تہٕ سُہ چھُ ویلکم، یی نہٕ کانٛہہ، تُہۍ مہٕ بامبرِو تَمہِ خٲطرٕ۔ آپ دعوت دو، آپ اس چیز سے ڈرو مت۔ گوٚو اَکھ۔ دوٚیِم اَکھ چیٖز یُس بہٕ تۄہہِ وَنہٕ، کہِ اَمہِ خٲطرٕ چھُ تۄہہِ اَکھ پراپر پروسیجر بَناوُن۔ باڈی، تَمہِ پَتہٕ زیُٹھ، زِٹھِس قدر مگر۔ یہِ چھُنہٕ کَرُن کہِ اَسہِ چھُ کٲشرٮ۪ن وَنان، کٲشرٮ۪ن چھُ اَسہِ عادت، ییٚلہِ أسۍ زیُٹھ چھِنہٕ بَناوان، پَتہٕ چھِس لَمان زنٛگَن، پَتہٕ چھِس نہٕ برونٛہہ کُن دِوان پَکنہٕ۔ زِٹھِس منٛز وٕچھ حظ، یہِ ما چھُ فرشتہٕ، أمِس گژھِ نہٕ غلطی، أمِس ہیٚکہِ کوتاہ یہِ تہِ غلطی، اِنسانَس چھِ گژھان۔ مگر وۄنۍ مہ رٔٹِو تُہۍ أتھۍ پٮ۪ٹھ زیُٹھ پَنُن کینٛہہ، کینٛہہ چھُنہٕ پَرواے، اِگنور کرو ان چیزوں کو، اصل مقصد ہے اس کو حاصل کرنا۔ صحیح کَتھ چھا حظ کِنہٕ کِہیٖنۍ؟ أمۍ چھُ تۄہہِ زِٹھۍ عہدیدار چھِ سٲری، مےٚ چھےٚ ناو پَتہ کینٛہہ، تہٕ بہٕ چھُس بَڑٕ مشکوٗر تُہُنٛد۔ تۄہہِ تہِ کَرٕ بہٕ یہِ گُزٲرِش کہِ یِم چھِ، یِم زَن اَسہِ یِم وَنہٕ مےٚ یوٚتَتھ بِہِتھ چھِ، تِم چھِ اَسہِ سٲنۍ عزیٖز، ییٚمہِ سوسایٹی ہُنٛد اَکھ خاص اَکھ حِصہٕ اَکھ۔ یِمَن پٮ۪ٹھ چھِ شفقت کَرٕنۍ، یِمَن پٮ۪ٹھ چھِ رحم دِلی کَرٕنۍ۔ یُس یہِ زیُٹھ بَنہِ، یہِ بَنہِ اَکھ زیُٹھ، أمِس گژھِ بَڑٕ دِل آسُن، أمِس گژھِ کِرٹِسِزم تہِ، أمِس گژھن باقٕے چیٖز تہِ، مگر أمِس چھِ یِم فیس کَرٕنۍ۔ یُس تۄہہِ مقصد چھُ، مقصدَس لٔڑِو تُہۍ۔ اَسہِ چھُ مٮ۪وٕ کھٮ۪نَس سۭتۍ غرض، اَسہِ چھُنہٕ کُلۍ گٔنٛزراونَس سۭتۍ غرض کینٛہہ۔ اَصٕل چیٖز چھُ وٕنکیٚس بَنے حکوٗمت، اَصٕل موقعہٕ چھُ۔ میں آپ کے ساتھ آؤں گا، بہٕ آسہٕ تۄہہِ سۭتۍ سۭتۍ اِنشاءاللہ شانہ بہ شانہ، یوٚت تۄہہِ میٛٲنۍ ضوٚرَتھ پیٚیہِ۔ أسۍ کَرو اِنشاءاللہ اَکھ پراپر پروسیجر فالو۔ یِم تُہٕنٛدۍ پوینٹس چھِ، یِم کٔرِو تُہۍ باضٲبطہٕ پنٛنِس لیٹر ہیڈَس پٮ۪ٹھ مینشن کیٛاہ کیٛاہ چھِ تُہٕنٛز ڈِمانڈٕس۔ اِنشاءاللہ الرحمن، اگر سپوز 20 ڈِمانڈٕس چھِ، فی الحال أسۍ کَرو کہِ کینٛہہ ڈِمانڈٕس گژھن گۄڈٕ گۄڈٕنِکسٕے اِنِشَل سٹیج پٮ۪ٹھ پوٗرٕ گژھٕنۍ۔ بیٚیہِ ییٚمہِ تہِ ساتہٕ تُہۍ میٖڈیاہَس منٛز کَتھ کٔرِو، یہِ کٔرِو تُہۍ پرٛسایز، کینٛہہ پوینٹس ؤنِو، تِکیٛازِ واریاہ چیٖز چھِ آسان۔ بیٚیہِ کٔرِو تُہۍ، وٕچھ حظ، یُس تہِ تۄہہِ یَتھ آرگنایزیشن سپورٹ کَرِ، تٔمِس تہِ کٔرِو سپورٹ۔ مطلب، سپوز اگر أسۍ کانٛہہ سرینگرٕ پٮ۪ٹھ کانٛہہ بوے چھُ سپورٹ کران، ساوُتھ پٮ۪ٹھ ٲسۍ اوٚتام کُس تام بوے، شاید اوس اوٚتام اَسہِ کُس تام بوے، یِم ٲسۍ، تۄہہِ کیٛاہ چھِ تِم چھِ، تُہۍ چھِو ساوُتھ پٮ۪ٹھ شاید۔ تُہٕنٛز آواز ٲس مےٚ کۄلگام سے۔ کۄلگام۔ کۄلگام سے، یہاں پلوامہ سے۔ تو آپ یہاں سے یہاں آئے ہیں، ایسے لوگوں کو آپ کو بھی سپورٹ کرنے کی ضرورت ہے۔ یِم زَن تُہٕنٛدِ خٲطرٕ کَرَن، سوشل میٖڈیا چھُ واریاہ اَصٕل ماجن۔ یہِ چھِنہٕ لاپروٲہی چھِنہٕ برتٕنۍ کینٛہہ، یۄس زَن لیٖنٮ۪نسی چھَنہٕ ترٛاوٕنۍ اَتھ منٛز کینٛہہ۔ بلکہِ یہِ چھِ ہٮ۪متہٕ سان یہِ لڑٲے لڑٕنۍ اَسہِ۔ بدقسمتی سان چھِ اَسہِ واریاہ چیٖز وۄنۍ ٹھیٖک کَرٕنۍ، یِم گژھن وۄنۍ وارٕ وارٕ انشاءاللہ الرحمن۔ وۄنۍ گوٚو، کرٹِسزم چھَنہٕ فی الحال حکوٗمتَس کرنٕچ ضوٚرَتھ کینٛہہ۔ فی الحال چھَنہٕ کانٛہہ تِم پوینٹس کرنٕچ ضوٚرَتھ کینٛہہ۔ گۄڈٕ کرو أسۍ یہِ کوٗشِش۔ ییٚمہِ ساتہٕ أسۍ رٮ۪تھ، 2 رٮ۪تھ، 3، 4 رٮ۪تھ، ییٚمہِ ساتہٕ أسۍ کوٗشِش کرو، أسۍ چھِ انشاءاللہ پوٗرٕ اُمید چھِ، یہِ چھِ سۄ حکوٗمت آیہِ انشاءاللہ۔ یِمو دیُت راتھ جوٚمِس نٮ۪صف، مطلب، حصہٕ، تۄہہِ وٕچھِو راتھ تہِ، یُس زَن زٕہٕنۍ اوس نہٕ گژھان، توٲریٖخ کٔر راتھ حکوٗمت۔ کیٛاہ اوس نہٕ گژھان؟ رقم۔ تَتہِ ووٚنُکھ وزیٖر اعلیٰ، تِمن دِتِکھ تَتہِ زٕ منسٹر بیٚیہِ۔ گوٚو، یِمو کوٚر اکھ برج یُس اَمہِ درمیان اَسہِ گیپ ٲس، سۄ کٔر یِمو ختم۔ یۄس زَن اَسہِ جموں کشمیٖرَس لڑاونٕچ پانہٕ ؤنۍ کوٗشِش ٲس یِوان کرنہٕ، سۄ کٔر یِمو ختم۔ اس لیے حکوٗمت چھِ بڑٕ، عمر عبداللہ صٲب چھِ ینگ ڈاینامک لیڈر۔ أسۍ چھِ پوٗرٕ اُمید انشاءاللہ أسۍ گژھو تَس تُہۍ۔ اور أسۍ کرو أمِس سۭتۍ کَتھ انشاءاللہ الرحمن۔ اَسہِ چھِ ییٚتہِ پانٛژو MLA زیوٗنمُت، پانٛژھ MLA چھِ اَسہِ ییٚتٮ۪ن۔ پارلمنٹ ممبر چھِ سون آغا سید روح اللہ مہدی صٲب۔ انشاءاللہ أسۍ کرو تٔمِس سۭتۍ مُلاقات، اَسہِ لیڈر چھِ۔ اور میں اس حکومت کا حصہ ہوں، میں نیشنل کانفرنس کا ایک حصہ ہوں۔ تہٕ بہٕ کرٕ انشاءاللہ پننہِ طرفہٕ کوٗشِش۔ تُہۍ مہٕ بامبرِو کینٛہہ، أسۍ ترٛاوو نہٕ، أسۍ دِمو نہٕ بور کلو پٮ۪ٹھ کینٛہہ، نہ حظ، أسۍ چھِنہٕ، أسۍ چھِ اَمیُک حصہٕ اور انشاءاللہ تۄہہِ کرو مدد۔ مگر تۄہہِ چھو یہِ تہِ کوٗشِش کرٕنۍ کہِ اکھ آرگنایزیشن سیٹ اپ، یہِ بنٲیِو تُہۍ اصل، جلد از جلد کٔرِو فریم، کتہِ چھُ بناوُن، وِد آوُٹ کانٛہہ یہِ۔ کانٛہہ بوے چھُ قٲبِل، لگٲیِو برونٛٹھٕے چھِ ڈاکٹر صٲب، یِم اَسہِ اوٚتام تہِ ٲسۍ، اگر یہِ کُنہِ جایہِ قلم کار ہیٚکہِ بنٲیِتھ، بنٲیِو قلم کار۔ دِیِو پوسٹ سٲلِمن، نو اِشوٗ۔ بنٲیِو لیٹر ہیڈ، کٔرِو لیٹر ہیڈ جٲری اصل پٲٹھۍ۔ بیٚیہِ بنٲیِو تُہۍ تہِ کانٛہہ ریپرزنٹیشن بنٲیِو، یہِ بنٲیِو بڑٕ خوٗبصوٗرت، اصل بنٲیِو تُہۍ، کٔرِو پیش انشاءاللہ۔ اَسہِ چھِ پانٛژھ ممبر، پانٛژوٕنی ممبر سمکھٕ بہٕ تُہنٛدِ موٗجوٗب۔ تۄہہِ چھُس بہٕ وعدٕ کران، عبدالرحیم رٲتھر صٲبس سمکھٕ بہٕ، سیف الدین بٹ صٲبس سمکھٕ بہٕ، اور انشاءاللہ علی محمد ڈار صٲبس سمکھٕ بہٕ، عمر عبداللہ صٲبس سۭتۍ کوٚر مےٚ تۄہہِ وعدٕ، ڈاکٹر شفیع احمد وانی صٲبس سۭتۍ چھُس بہٕ آسان، سُہ چھُ مےٚ ویسے تہِ، سُہ چھُ مےٚ وَنان، یہِ چھُ مےٚ ترٛیٚیِم اولاد، تہٕ اور انشاءاللہ تٔمِس سۭتۍ چھُس بہٕ سۭتی سۭتی آسان، تہٕ تٔمِس وَنہٕ بہٕ پانَے، چھا ٹھیٖک؟ یِمن سمکھٕ بہٕ تُہنٛدِ موٗجوٗب، انشاءاللہ حکوٗمتس کرو تُہنٛز ڈِمانڈ، کٕہٕنۍ گھبراونٕچ چھَنہٕ ضوٚرَتھ، ہم آپ کے ساتھ شانہ بہ شانہ کھڑے ہیں۔ باقٕے تُہُنٛد واریاہ شُکریہ، مگر سوسایٹی کرٕ بہٕ گُزٲرِش، عوامس کرٕ بہٕ گُزٲرِش، عوام الناسس، ڈسٹرکٹ ایڈمنسٹریشن، یِم زن سرینگر ڈسٹرکٹ ایڈمنسٹریشن چھِ یا ییٖتیٛاہ تہِ ڈسٹرکٹ ایڈمنسٹریشن چھِ، خدارا یِمن خٲطرٕ سوٗنٛچِو۔ اللہ تعالیٰ ہیٚیو ٲخرتس منٛز حساب۔ ییٚمہِ ساتہٕ قیامتُک دۄہ کھڑا گژھنو تۄہہِ برونٛٹھ کَنٮ۪تھ، تَمہِ ساتہٕ کیٛاہ جواب دِیِو تُہۍ یِمن، یہِ ہسا یہِ لُکن، یِم زن اَسہِ چھِ ویٖکسٹ سیکشن، تَمہِ ساتہٕ کیٛاہ جواب دِیِو تُہۍ خۄدایَس؟ تۄہہِ اوسوٕ اکھ پَنُن رول کَرُن۔ سمٲجی کارکُن اَسہِ یِم زَن اَسہِ بٔڑۍ بٔڑۍ سمٲجی کارکُن، ییٚمہِ ساتہٕ تِہنٛدِس نوٹَس منٛز تہِ اَنو أسۍ۔ کیٛازِ مےٚ چھِ کشمیٖر یِم زَن اَسہِ بوٚڑ بار گرُپ چلان سوشل ایکٹِوِسٹن، تِہنٛدِس نالیجَس منٛز اَنو۔ تِم تہِ کَرَن انشاءاللہ فایٹ۔ أسۍ کَرو سٲلِم تُہٕنٛدِ خٲطرٕ فایٹ۔ تُہۍ چھِو سون حصہٕ انشاءاللہ، سون خوٗن، سون اکھ حصہٕ اکھ، جسمُک اکھ حصہٕ اکھ۔ تۄہہِ چھَنہٕ گابرنٕچ ضوٚرَتھ کینٛہہ، نا اُمید گژھنٕچ ضوٚرَتھ کینٛہہ، تُہۍ روٗزِو ہِمتہٕ سان۔ مگر اَکُے چیٖز چھُ، اتفاق تھٲیِو۔ اتفاق تھٲیِو، اتفاقس منٛز چھُ تھاوِ اللہ تعالیٰ میون تھٲیِو صحت سلامت۔ تُہُنٛد دعوت دِنہٕ خٲطرٕ واریاہ شُکریہ۔ اور انشاءاللہ یُس بہٕ چھُس آصف صٲبن اوترٕ چھِ یِمن انویٹیشن لیٹر کٔرمٕژ مےٚ، اور بحیثیت اکھ ممبر کَرٕ بہٕ یَتھ کٲم، مےٚ چھُنہٕ عہدٕ وعہدٕ ضوٚرَتھ تُہُنٛد کینٛہہ، بحیثیت اکھ ممبر اکھ ادنا سا ورکر کَرٕ بہٕ انشاءاللہ کٲم۔ وۄنۍ گوٚو جان جان نفرن کٔرِو دعوت انشاءاللہ، ییٚلہِ تُہۍ ؤنِو پنٕنۍ کٲنٛسہِ آواز تیٚلے بوزِ کانٛہہ۔ ییٚلہِ تُہۍ خاموشی کٔرِو، ییٚلہِ تُہۍ دِیِو تِمن نفرن دعوت، دِیِو دعوت، پتہٕ یِن وۄنۍ۔ چھا أسۍ ٹھیٖک کِنہٕ کِہیٖنۍ نہٕ؟ بیٚیہِ لگٲیِو بینر، لگٲیِو باضٲبطہٕ پٲٹھۍ پنُن بینر بنٲیِو، بینر بنٲیِو۔ چایہِ ہٕنٛز بتہٕ چھَنہٕ تُہٕنٛز کٲنٛسہِ ضوٚرَتھ۔ بیٚیہِ چھُس بہٕ میٖڈیاہَس سۭتۍ کِس میٖڈیاہَس، بڈگامہِ کِس میٖڈیاہَس کران مُبارک۔ یِمن چھُس بہٕ مُبارک کران، یِم زَن میٖڈیا وٲلۍ یوٚتَتھ ٲسۍ۔ بہٕ چھُس یِمن مُبارک کران، بیٚیہِ چھُس گُزٲرِش کران میٖڈیاہَس تہِ، بڈگامہِ کِس میٖڈیاہَس، جموں کشمیر کِس میٖڈیاہَس، برائے کرم، تۄہہِ تہِ چھو اکھ ذِمہٕ دٲری بنان، یِمن باین ہُنٛد کٔرِو کنٹینیوسلی، کٔرِو یہِ پننٮ۪ن پیجن پٮ۪ٹھ، پورٹلز چھِو تۄہہِ، پیجز چھِو تۄہہِ، یا نیوز چینلز چھِو تۄہہِ، مےٚ تہِ چھُ واریاہن سۭتۍ انشاءاللہ کوآرڈینیشن، تہٕ انشاءاللہ تُہُنٛد لیکھو اتھ بارس منٛز، قلمُک طاقت چھُ سٲلمو کھۄتہٕ بوٚڑ طاقت آسان، یہِ کٔرِو استعمال۔ یِم زَن لیکھن وٲلۍ چھِ، social media what's app group بنٲیِو، سوشل میڈیا پیج بنٲیِو پنُن، سُہ کٔرِو فالو، سُہ کٔرِو پرموٹ، پنٕنۍ ڈِمانڈس ٲسِو تھاوان برونٛٹھ کَنہِ، اصل پٲٹھۍ رِپرزنٹیشن کٔرِو باضٲبطہٕ پٲٹھۍ انشاءاللہ۔ باقٕے انشاءاللہ الرحمن پوٗرٕ اُمید روٗزِو اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ انشاءاللہ تۄہہِ کرو مدد انشاءاللہ۔ یِم تُہٕنٛز جٲیز ڈِمانڈ چھِ انشاءاللہ یِم گژھن فُلفِل۔ السلام علیکم ورحمۃ اللہ۔